बहुत बहुत स्वागत है आपका जेके आलम न्यूज़ चैनल में। मैं हूं अंजना ठाकुर। तो आइए नजर डालते हैं आज की खास खबर पर। जिला कुपवाड़ा के सीमावर्ती जिला ब्लॉक वोरा में लोग डीडीसी चुनाव के लिए वोट डालने के लिए निकले। लोगों ने सुबह 7 बजे से ही वोट डालना शुरू कर दिया था। मतदान केंद्रों पर लंबी लंबी कतारें देखने को मिली। एक तरफ ठंड का कहर था और दूसरी तरफ हर मतदाता अपना वोट डालने के लिए मतदान केंद्रों पर जाने लगे। पुरुष और महिलाएं, चाहे वे बुजुर्ग हो या नहीं, वोट डालने के लिए बाहर गए और अपने संबंधित उम्मीदवारों को वोट दिया। इस ब्लॉक में गुपकार अलायंस सहित 10 उम्मीदवार मैदान में अपनी किस्मत आजमा रहे हैं और वहीं सुरक्षा के कड़े इंतजाम भी किए गए। लोगों ने संवाददाता को बताया कि वे उत्पीड़न के खिलाफ और विकास के लिए मतदान कर रहे थे। तो आइए देखते हैं कुपवाड़ा से भट्ट मुजफ्फर की ये खास چھُ تۄہہِ؟ 50۔ اچھا، 50۔ تۄہہِ ترٛووٕ حظ ووٹ آز؟ وٕنہِ حظ تہِ لُکھ بِہِتھ وۄنۍ ترٛاوُن۔ کَمہِ غرضہٕ موٗجوٗب چھِو تُہۍ آز ووٹ ترٛاونہِ درٛامٕتۍ؟ ترٛاوان صرف یہِ ظُلُم یُس گوٚو نہ حظ، یہِ دفعہ 370 ییٚتہِ ہٹووُکھ۔ اچھا۔ یُس ظُلُم تشدُد گوٚو نہ حظ اَسہِ۔ اچھا۔ یہِ گوٚژھ اَمیُک خٲطرٕ کہِ یہِ گوٚژھ اَسہِ واپس یُن۔ اچھا۔ صرف چھِ اَسہِ ووٹَن ہُنٛد غرض آز، باقٕے ڈیولپمنٹ چھِ اَسہِ پَتہ، یہِ ووٹ ترٛاونہٕ سۭتۍ چھِنہٕ اَسہِ کانٛہہ گژھان۔ آز ترٛاوان یُس اَمہِ دۄہ ہاوان یِم بُتھ، پَتہٕ چھِنہٕ آسان کُنہِ۔ أسۍ چھِ ہُمیُک ظُلُم، ہُہ گژھِ یہِ ختم، ہُہ ظُلُم، تَمہِ کہِ وجہ چھِ أسۍ ترٛاوان۔ کیٛاہ تۄہہِ چھا باسان تُہنٛدِ ووٹ ترٛاونہٕ سۭتۍ یا یَس اُمیدوارَس تۄہہِ ووٹ ترٛووُ، سُہ ہسا ہیٚکہِ یِم آرٹِکل، یِم تُہۍ چیٖز وَنان چھِو، سُہ کَرِ یِم برابر؟ کرنٕچ پَتہٕ خۄداے سُنٛد ہیٚکہِ سُہ، البتہ جدوجہد اگر کٔرٕن تہٕ پَتہٕ کرنٕچ ذات چھُ خۄدا۔ کٔرِتھ یہِ گٔے، نَتہٕ أمۍ سُنٛد طاقت کیٛاہ، ڈی ڈی سی یہِ کَتہِ ہیٚکہِ کٔرِتھ؟ نہ، تۄہہِ ووٚنوُ نا، اَسہِ ترٛوو ییٚمہِ غرضہٕ کہِ اَسہِ چھُ یِم ظُلُم چھِ سُہ مِٹاوٕنۍ۔ وۄنۍ چھُوا تۄہہِ یہِ اُمید چھُوا تھاوان تُہۍ یہِ سُہ ہیٚکہِ یِم ظُلُم مِٹٲوِتھ اگر کامیاب گژھِ؟ اگر کوٗشِش کَرِ۔ کوٗشِش کَرِ۔ کوٗشِش کَرِ۔ تَمی خٲطرٕ چھُ اَسہِ تٔمِس ووٚنمُت، تَمی خٲطرٕ چھُ دیُتمُت۔ تۄہہِ کیٛاہ چھُ ناو؟ غلام۔ غلام، تۄہہِ ترٛووٕ حظ ووٹ؟ نہ حظ، وُنہِ کینٛہہ۔ اچھا، کَمہِ غرضہٕ موٗجوٗب چھُ ووٹ ترٛاوان؟ ترٛاوان، اَسہِ گوٚژھ 35A، یہِ دفعہ 370 واپس یُن۔ تَمہِ خٲطرٕ چھِ أسۍ ووٹ ترٛاوان، باقٕے چھِنہٕ اَسہِ کانٛہہ ضوٚرَتھ۔ آب، سڑک، پانی، یہِ چھُ یُن گژھُن۔ مطلب، یہِ یی تہِ تہِ گژھِ۔ اچھا۔ کیٛاہ تۄہہِ چھا باسان تُہنٛدِ ووٹ ترٛاونہٕ سۭتۍ یہِ دفعہ 335؟ کوٗشِش کرو، ہٮ۪کہِ۔ نہ، سُہ اُمیدوار ہیٚکیٛاہ یِم چیٖز کٔرِتھ؟ اگر أسۍ کَتھ کَرو، ڈی ڈی سی یُس چھُ، سُہ ہیٚکہِ خٲلی ڈیولپمنٹ لحاظ کٲم کٔرِتھ۔ کیٛاہ تۄہہِ چھا باسان سُہ ہیٚکہِ 35A تہِ واپس أنِتھ، 370 تہِ واپس أنِتھ؟ اچھا، اگر یِم کوٗشِش کَرَن، ہیٚکہِ۔ اچھا، ہیٚکہِ أنِتھ۔ أسۍ چھِ اَمہِ غرضہٕ ترٛاوان، 35A گژھِ واپس۔ اچھا، بیٚیہِ؟ آ، بیٚیہِ چھُ پَنُن ہمساے۔ اچھا۔ أسۍ چھِ پوٚژھ ووت۔ ظُلُم گژھِ ہٹُن۔ أسۍ چھِ غریٖب۔ اَسہِ گژھِ غریٖبی ہٹٕنۍ۔ أسۍ چھِ گٔمٕتۍ ظُلمَس منٛز گیٖر۔ اچھا۔ اَسہِ گژھِ 35A واپس یُن۔ اَسہِ تہِ واتہِ آسٲیِش۔ أسۍ چھِ غریٖب لوٗکھ مارٕ گٔمٕتۍ، کیٛاہ کَرو؟ اَمے غرضہٕ چھِ أسۍ دَپان، أسۍ ترٛاوو ووٹ۔ ووٹ چھُنہٕ ہسپتال۔ کَتہِ چھُ؟ أسۍ حظ ٲسۍ اَمہِ برونٛٹھ ٲسۍ نہٕ أسۍ ووٹ ترٛاوان خاص کینٛہہ۔ یہِ ٲسۍ ساسَس منٛز ٲسۍ گژھان ووٹ 200، 150۔ آز آیہِ أسۍ زبردست تنگ کہِ گورمنٹن کوٚر اَسہِ پٮ۪ٹھ اکھ قانوٗن پاس زبردست، یُس اَسہِ سانٮ۪ن بچن خلاف گوٚو۔ تمامن بٕڑٕ ٲسۍ تن بُزرگ، اَسہِ نہ حظ چھِنہٕ ضمانت نٮ۪بر نیرنٕچ کینٛہہ۔ وۄنۍ کوٚر اَسہِ اَمہِ موٗجوٗب، اَسہِ ٲسۍ اَمہِ برونٛہہ، کیٛاہ حظ؟ سُہ کیٛاہ قانوٗن چھُ؟ اچھا۔ 35A، یہِ پھٕٹروو تِمو۔ یِمو پرُژھ نہٕ کٲنٛسہِ سۭتۍ مشورٕ۔ کالہٕ چھُنہٕ صُبحٲے آے، کوٚرُکھ أنۍ گوٹا، ژھٕنِکھ أسۍ سٲری قٲد۔ تَمہِ پَتہٕ گٔے کٲم، یُس یہِ ڈیولپمنٹ کَرنُک سسٹم چھُ، اَمہِ برونٛٹھ ٲسۍ ییٚتہِ ایم ایل اے صٲب، حق صٲب ٲسۍ، نیشنلٕکۍ، کوٚر نہٕ تِمو کانٛہہ غورا، تِمو نیوٗ سورُے برونٛہے۔ آیہِ محبوبہ مفتی، تٔمۍ کوٚر ییٚتنَس وعدٕ، بہٕ ہسا دِمہٕ ہسپتال۔ پَتہٕ بنوو حق خانن سیورس دیوار۔ سیورس دیوار۔ تُلُن تہٕ دیُتُن۔ ییٚتہِ کٮ۪ن اوس پرٛژھان، تھاوان اوسُکھ دروازٕ نیٚبرٕ کَنۍ، أنٛدرٕ کَنۍ اوس کَران پنٛنٮ۪ن سۭتۍ مشورٕ، بہٕ ہسا کَرٕ یہِ۔ أسۍ چھِ وٕنکیٚس درٛامٕتۍ شُریو بٲژو پنٛنہِ کانسٹِچُوَنسی خٲطرٕ، اَسہِ دِیِو سا یِم حق واپس۔ یِم ڈیولپمنٹ ییٚتہِ تمام علاقن منٛز چھِ گژھان، تِم چھِنہٕ ییٚتہِ گژھان کینٛہہ، اَسہِ دِیِو سا یِم واپس۔ وٕنکیٚنَس ٲسۍ شُریو بٲژو أسۍ درٛامٕتۍ حاجی صٲبَس خٲطرٕ، یہِ حاجی صٲب کامیاب کرنہٕ خٲطرٕ۔ حاجی فاروق احمد۔